السلام علیکم ورحمۃ اللہ وبرکاتہ۔ گرامی قدر برادر عزیز جناب حفیظ اللہ ٹیرو صٲب، تۄہہِ بوزنوو راتُک یہِ حٲدثہٕ خودکشی ہُنٛد۔ واریاہ تکلیف تہِ ووت اور یقیناً پرٛٮ۪تھ کٲنٛسہِ گژھِ بوٗزتھٕے تکلیف محسوٗس۔ بہرحال، اللہ تعالیٰ سٕنٛدِ طرفہٕ یہِ چھُ مٲلِس ماجہِ ہٕنٛدِ خٲطرٕ، یِمن بیٚنٮ۪ن ہٕنٛدِ خٲطرٕ، رشتہٕ دارن اور ہمساین خٲر خواہن ہٕنٛدِ خٲطرٕ اکھ زبردست آزمٲیش۔ خودکشی کرُن چھُ از روٗیہِ شرع ناجٲیز، حرام اور واریاہ بوٚڑ گُناہ، واریاہ بوٚڑ گُناہ۔ تاہم خدا نخواستہ اگر کٲنٛسہِ شخصن یہِ کار کوٚر، حُکم کیٛاہ چھُ؟ حُکم چھُ یہِ کہِ أمِس یی جنازٕ تہِ پرنہٕ، کفن تہِ یی، دفن تہِ یی، حسبِ معموٗل، حسبِ دستوٗر، یِتھ پٲٹھۍ أسۍ عام مردن چھُ کفن دفن نماز جنازہ پران۔ مگر چونکہ خودکشی چھُ اکھ انتہٲیی ہیبت ناک واقعہ اکھ، اکھ دل those, اکھ اندوہناک واقعہ اکھ، اور یہِ شخص چھُ پنُن زُو ناحق قربان کران۔ یِہوٚے وجہ چھُ علماء کرام، علماء احنافو چھُ ووٚنمُت کہِ ییٚمہِ شخصن خودکشی کٔر، تس شخص سٕنٛدِس جنازس کفن دفنس منٛز گژھن نہٕ امہِ بستی ہٕنٛدِ دینی اور دُنیٲوی اعتبار معزز شخصیت شریک کینٛہہ۔ مثلاً امام چھُ، حافظ چھُ، قاری چھُ، عالم چھُ، گامُک مقدم چھُ، چودھری چھُ، یعنی یِم دینی اور دُنیٲوی اعتبار چھِ یِوان ماننہٕ صاحبِ اثر و رسوخ، تاکہ یہِ بنہِ تنبیہ اکھ۔ وۄنۍ امہِ سۭتۍ بچا کانٛہہ، نہ بچا کانٛہہ، مسلہٕ چھُ یی کہِ کفن دفن نماز جنازہ سورُے کرُن، تاہم دینی اور دُنیٲوی اعتبار صاحبِ اثر و رسوخ لُکھ کرن نہٕ أمۍ سٕنٛدِس جنازس منٛز شموٗلیت کینٛہہ۔ دعائے مغفرت تہِ چھُ کرُن جٲیز، تعزیت تہِ کرُن تہِ چھُ جٲیز۔ چھُ بہرحال واریاہ بوٚڑ بار صدمہٕ أمِس مٲلِس ماجہِ ہٕنٛدِ خٲطرٕ اور یِمن بیٚنٮ۪ن ہٕنٛدِ خٲطرٕ یِم مہریٚنۍ کورِ چھِ۔ أسۍ ہٮ۪کو یِمن ہٕنٛدِ متعلقیٖنن تعزیت بٲوِتھ، تعزیتٕے بٲوِتھ، بیٚیہِ کیٛاہ ہٮ۪کو کٔرِتھ؟ البتہ پننٮ۪ن جوانن پٮ۪ٹھ تھٲیِو نظر، بچن تہٕ بچین پٮ۪ٹھ تھٲیِو نظر کہِ یہِ کیٛازِ چھُ یہِ جوان یا یہِ بچہِ یا بچی یہِ انتہٲیی خطرناک قدم تُلنہٕ خٲطرٕ مجبوٗر گژھان۔ یہِ چھُ پرٛٮ۪تھ کٲنٛسہِ مٲلِس ماجہِ ہٕنٛز ذمہ دٲری تہِ اور پرٛٮ۪تھ کٲنٛسہِ بٔڑِ سٕنٛز، امام صٲبٕنۍ تہِ ذمہ دٲری کہِ امہِ حوالہٕ آسن انکریج کران لوٗکن، نوجوانن دیندار بننُک، دین پسند بننُک۔ بہرحال، یہِ گوٚو تہِ گوٚو۔ یِمو لوٗکو یہِ ووٚن، أمۍ سٕنٛز قبر، أمۍ سٕنٛز لاش کٔڑِو قبرو منٛز تہٕ زٲلِو، یِم چھِ ظٲلِم اور یِم چھِ بٔڑۍ بارٕ ظٲلِم جٲبِر، یِم یہِ وَنان چھِ۔ یِمن گوٚو نہٕ کٲنٛسہِ ہٕنٛدِ مرنہٕ سۭتۍ عبرت حٲصِل کینٛہہ۔ یِمن کیٛاہ چھُ پننہِ جایہِ کٲفہ وٲفہ؟ اللہ تعالیٰ دِیہِ نجات۔ یِمو لوٗکو یہِ چھُ ووٚنمُت، قبرِ منٛز کٔڑِو أمۍ سُنٛد یہِ لاش تہٕ زٲلِو، تِمن پزِ توبہٕ اور استغفار کرُن۔ واریاہ بوٚڑ بار گُناہ چھُ یِمو کوٚرمُت، واریاہ بوٚڑ بار اللہ تعالیٰ ہس ناراض کرن واجیٚنۍ کتھ چھِ یِمو کٔرمٕژ، یِمن تہِ پزِ توبہٕ اور استغفار کرُن۔ بہرحال، دُنیاہس منٛز یُس آو تہٕ تس چھُ بہرحال اکہِ نتہٕ اکہِ دۄہ نیرُن۔ پتہٕ چاہے حٲدثٲتی موت گژھٮ۪س یا طبعی نیچرل ڈیتھ گژھٮ۪س یا امہِ قٕسمُک کانٛہہ اقدامِ خودکشی گژھٮ۪س، اللہ تعالیٰ کٔرِنس متعلقینن صبرِ جمیل نصیب۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔